پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ چوٗنٛکہِ تُہۍ سٲری زانان چھِو، اَسہِ چھِ دٔلیٖلن ہُنٛد سلسلہٕ بیٚیہِ کوٚرمُت شروٗع۔ آز بوزناو بہٕ بیٛاکھ اکھ دٔلیٖل۔ اتھ دٔلیٖلہِ چھُ ناو برٛنٛگُک داندُر۔ آ، داندُر چھُ ونان تٔمِس یُس سبزی کٕنان آسہِ، تہٕ آرُم چھُ ونان تٔمِس یُس سبزی وۄپداوان آسہِ۔ لہذا کٔرِتھ چھُ یاد تھاوُن زِ داندُر گوٚو سُہ یُس سبزی کٕنان آسہِ۔ تہٕ أمۍ سٕے داندرس مُتعلق چھِ دٔلیٖل، تہٕ ؤلِو بوزو یہِ دٔلیٖل تیٚلہِ۔ دپان صٲبہِ وۄستاد، کمٕے کال گوٚو، برٛنٛگ پرٛنٛگ کِس أکِس گامس منٛز اوس اکھ نانگار روزان۔ یہِ اوس مٔزوٗرۍ کٔرِتھ دۄہ کڑان تہٕ پنُن عیال پٮ۪تراوان تہٕ کمٕے زیادٕ رقم بچاوان۔ مٲلۍ تہِ اوسُس کینٛہہ رقم بچٲوِتھ تھوٚومُت۔ اکہِ دۄہ گوٚو تہٕ گٔنٛزرووُن یہِ ٹھیلہٕ سورُے وٕچھُن، اما مےٚ کوٗتاہ رقم چھُ جمع۔ تہٕ دپان أمۍ وٕچھ اتہِ، أمِس اوس رۄپیہِ 100 سمیومُت۔ تِمن دۄہن ہُنٛد رۄپیہِ 100 سا گوٚو أزیُک رۄپیہِ لچھ۔ یہِ چھَنہٕ گفہٕ کتھا کینٛہہ، آز چھُنہٕ پونٛسس ویلیوٗوٕے کانٛہہ۔ مگر تتھ وقتس منٛز اوس رۄپیہِ 10 و 10,000 یِوان أزِکۍ ماننہٕ۔ یِتھے پٲٹھۍ مٲنۍتو، تَمہِ وقتُک رۄپیہِ 100 گوٚو أزیُک رۄپیہِ لچھ۔ دپان یُس یہِ شخص اوس، یُس یہِ نفر اوس، یُس یہِ نانگار اوس، دپان یہِ اوس مٔزوٗرۍ کران کران بڑٕ تنگ آمُت۔ تہٕ دپان اوس، کانٛہہ سہل پہم کارا گوٚژھ اتھِ لگُن تہٕ بہٕ گُزارٕ ہا زندگی بڑٕ آسٲنی سان۔ دپان امہِ پتن باسیو أمِس پننہِ جایہِ ساروی کھۄتہٕ آرام دہ کار کُس؟ وانیُت۔ وانیُت گوٚو دُکاندٲری۔ دپان اتھ مسلس دل دِوان دِوان کوٚر تٔمۍ اکہِ دۄہ صحیح زِ بہٕ ہسا کرٕ وۄنۍ دُکاندٲری۔ دوٚپُن، سرمایہِ چھُم، پتھ روٗد وان، تتھ کِژھ چھم جاے۔ أتھۍ ژٹہٕ اکھ لب اکھ تہٕ کرس فالو۔ فالو یتھ أسۍ آز شٹر ونان چھِ۔ مگر وانس منٛز ترٛاوِ کیٛاہ؟ سوال اوس، مال تہِ چھُ، یعنی پونٛسہٕ ٹوٗنٛک تہِ چھُ۔ دُکان باپتھ کوٚر أمۍ صحیح، دوٚپُن، بہٕ ہسا کرٕ کٲم، بہٕ ہسا یُس مکان چھُ، تٔتھۍ ہسا ژٹہٕ بہٕ لب اکھ تہٕ بُتھِ لاگس فالو یعنی شٹر تہٕ گوٚو دُکان تیار۔ مگر أمۍ سُنٛد سوال اوس وۄنۍ زِ وانس منٛز کیٛاہ ترٛاوٕ بہٕ، یعنی مال کیٛاہ ترٛاوٕ؟ أمِس سوالُک جواب ژھانٛڈنہٕ خٲطرٕ درٛاو یہِ کوٚت؟ دپان أمۍ کوٚر پننٮ۪ن یارن دوستن سۭتۍ مشورٕ تہٕ دوٚپنکھ، ہے یار، مےٚ ؤنۍتو اکھ کتھ، مےٚ حظ چھُ پلان، بہٕ ترٛاوٕ ہا دُکان اکھ، مگر مےٚ ؤنۍتو دُکانس کیٛاہ ترٛاوٕ بہٕ؟ دپان أمۍ سٕنٛدٮ۪ن یارن دوستن نِش میوٗل نہٕ أمِس صحیح جواب کینٛہہ۔ اکہِ دۄہ آیہِ تس پانس عقل، دوٚپُن، ہے بایا، مےٚ پزِ کٲم کرُن، مےٚ پزِ بازر گژھُن تہٕ سٲرسٕے بازرس پزِ مےٚ وٕچھُن سنُن زِ اما بہتر کیٛاہ روزِ میانہِ باپتھ، زِ بہٕ کیٛاہ مال ترٛاوٕ پننِس دُکانس۔ دپان یی سوٗنٛچِتھ ووٚتھ سُہ تہٕ درٛاو بازر۔ یِم رۄپیہِ آسس، یِم گنجن کمرس تہٕ لوٚگ وۄنۍ بازرس گشت دِنہِ تہٕ بازرس گتھ کرنہِ۔ بزازٮ۪ن تہِ دِژٕن نظر، کِریانہٕ والٮ۪ن تہِ، مُنٲرۍ کٕنن والٮ۪ن تہِ، پِساتٮ۪ن تہِ، داندرٮ۪ن تہِ، پُجن تہِ، کاندرن تہِ۔ دپان یِتھ تِتھ پھیوٗر یہِ سٲرسٕے بازرس تہٕ یہِ چھُ سٲرسٕے نظر اورٕ یورٕ دِوان۔ تہٕ دپان دۄیہِ ژورِ پھِرِ پھیوٗر یہِ دُکاندارن نِش، یِمن سۭتۍ کرن کتھٕ، یِمن کرن سوال، یِمو دِتہس جواب۔ مگر یُس أمۍ سُنٛد پنُن سوال اوس، دپان یہِ گوٚو نہٕ مُتفِق کِہیٖنۍ، أمِس درٛاو نہٕ یِمن سوالس جواب کینٛہہ۔ دپان صٲبہِ وۄستاد، بازرس منٛز اوس أکِس جایہِ اکھ داندٕرۍ وان۔ داندٕر اوس بوٚڑ پہم، مگر اوٚر دوٚر تہٕ ہٮ۪کن وول۔ گاٹُل تہِ اوس زبردست۔ أمۍ وُچھ یہِ نانگار شخص بازرس نژان اورٕ یور، ہیوٚن کٕنُن نہٕ کینٛہہ۔ أمِس گوٚو کیٛاہ تام شک۔ تہٕ دپان أمۍ کوٚر أمِس آلو۔ جِجیٖر پِلنٲونس تہٕ پرٛژھنس اورٕچ یورٕچ کتھا۔ کمٕے کتھا کٔرِتھ گژھِ یِم پانہٕ ؤنۍ یِم میٖٹھے اکھ أکِس سۭتۍ۔ یِمن کتھن منٛز میٖٹھے یِم تہٕ أتھۍ منٛز پرٛژھ نانگارن أمِس، دوٚپنس، ہے، مےٚ وَن تہٕ اکھ کتھا، دٔلیٖل کیٛاہ؟ ژٕ وُچھُکھ مےٚ، ژٕ اوسُکھ بازرس أنٛدۍ أنٛدۍ نژان تہٕ اتہِ ہیوٚتُتھ کوٚرُتھ نہٕ ژےٚ کینٛہہ، نہٕ کُنتھٕے کینٛہہ تہٕ نہٕ ہیوٚتتھٕے کینٛہہ۔ تہٕ دٔلیٖل کیٛاہ؟ دپان ییٚلہِ ییٚمہِ سۭتۍ وۄنۍ میٖٹھیو، أمِس گوٚو أمِس پٮ۪ٹھ یقیٖن ہیوٗ، تہٕ أمۍ لٲج أمِس پنٕنۍ سٲرٕے دٔلیٖل وَنٕنۍ۔ یہِ چھِ أمِس داندرِس وَنان سٲرٕے دٔلیٖل۔ تہٕ وۄنۍ ووٚننس، ہے، مےٚ وَن تہٕ بہٕ کُس کاربار کرٕ؟ داندٕرۍ ہٲو أمِس نوٗنہٕ گُرۍ تہٕ تیٖلہٕ تلاو۔ دوٚپنس، ساروی کاربارو منٛز چھِ سبزی ہُنٛد کاربار سرس۔ سبزی چھےٚ پرٛٮ۪تھ أکِس بکار یِوان تہٕ جان سبزی وان ترٛاونس چھُنہٕ زیادٕ سرمایہِ تہِ لگان کینٛہہ۔ وۄنۍ ہرگاہ سبزی کُنہِ وِزِ وۄتھِ نہٕ، توتہِ چھُنہٕ پرواے کِہیٖنۍ، تِکیٛازِ یہِ لگہِ پانس بکار۔ اگر نہٕ تہِ، توتہِ ہٮ۪کو یہِ ہۄکھنٲوِتھ تہٕ بیٚیہِ استعمال کٔرِتھ۔ ہے، اتھ سا چھِ فٲیدَے فٲیدٕ سبزی۔ بیٚیہِ چھَس محنت کم، ژوٗرِ ہُنٛد تہٕ نارُک چھُس نہٕ خطرٕ کِہیٖنۍ۔ چھُکھا بوزان؟" یہِ چھِ أمِس وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یِم کَتھٕ فِکرِ تاران۔ اَمہِ پَتہٕ دِژ أمِس پَنٕنۍ مِثال أمۍ، دوٚپنَس، کیٛاہ بوز نہٕ ووٚننَس؟ دوٚپنَس، "بوز سا بَبا، مےٚ گٔے کینٛہہ ؤری کٲم کَران۔ اَدٕ خۄدا تعالیٰ ہَن کیٛاہ سا چھِ سخ یٲری کٔرمٕژ۔ منٛدچھاوُن کیٛازِ؟ کالہٕ پگاہ 10 بٲژَن ہُنٛد گَرٕ چھُس چلاوان۔ یہِ وانہٕ ہن تہِ چھَم مٔلۍ ہیٚژمٕژ۔ زٕ ژور شُرۍ چھِم نکھٕ وٲلۍمٕتۍ۔ تہٕ پرتی تہِ چھَم 200-400۔ اَمہِ کھۄتہٕ بٔڑ کار کیٛاہ گژھِ وۄنۍ آسُن تہٕ بَنٮ۪م کیٛاہ اَمہِ کھۄتہٕ بوٚڑ کار؟ نان گارس بیوٗٹھ بٲرۍ تھپھ ہیوٗ۔ اوٚتام ووت چایہِ وق تہِ۔ یُس زن داندُر چھِ، گرِ وٲژ چاے تہٕ لٲج یِمو دۄشوٕیو زنیو وٕنۍ چاے چیٚنۍ۔ چایہِ داما چٮ۪وان چٮ۪وان بنیو برٛنٛگُک نان گار أمِس داندرِس وۄنۍ کیٛاہ اَسٲنۍ۔ رۄپیہِ کرنس حوالہٕ تہٕ داندٕرۍ ہیوٚت مال سپلاے کرُن۔ سُہ گام یُتھُے ووت تہٕ دَپان تٔمۍ کٔر کٲم، تٔمۍ ژٔٹ پننِس مکانس یہِ لب اکھ تہٕ دیُتنس فالو تہٕ بیٚکہِ دۄہ صُبحٲے پیوٚو أمِس وۄنۍ مال وٲتِتھ تہٕ لٲج أمۍ وۄنۍ کیٛاہ جنابو؟ أمۍ لٲج وۄنۍ دُکاندٲری کرٕنۍ تہٕ کٕنان کیٛاہ چھِ؟ یہِ چھِ کٕنان وۄنۍ سبزی۔ دپان وان چمکیو، گام اوس جان بوٚڑ، واریاہ لُکھ آیہِ نوٚو وان وٕچھنہِ تہٕ واریاہو کٔر نٔوِس خۄجس سٮ۪ٹھاہ تعریٖف۔ تہٕ اتھ گاٹہٕ جارس لٔگِس پٲرۍ تہٕ دوٚپہس، ہتہٕ حض، تجارت کرُن گوٚو شٲہی ہُنٛد کار۔ خۄدایس اگر منظوٗر اوس، ژٕ کرکھ سٮ۪ٹھاہ ترقی، مگر یہِ نہٕ سودا گژھی وۄزُم، تِکیازِ اگر وۄزُم زیادٕ دیُتُتھ، پتہٕ واتکھ نہٕ بایا کُنُے۔ پرٛٲرۍ زِ زٕ ژور دۄہ، سۄ چھےٚ آمژٕے، تَمہِ روٚس چھا کاربار چلان۔ مگر خۄجس توٚر جلدی فِکرِ زِ واریاہ سبزی چھِ وۄزُم گژھان۔ وۄزُم وٲلِس نِش رقم واپس اننہٕ خٲطرٕ پیوٚو أمِس زیادَے زیادَے پژُن۔ تہٕ وٕہٕرۍ کھٔنٛڈۍ مۄکلیو سُہ ہتھ یُس سرِ ہٕنٛدِس داندرِس نِش اوس۔ خۄجہِ اوس دۄہس راتس آسان حساب کران۔ تٔمۍ اوس پٔزۍ پٲٹھۍ پونٛسس پونٛسہٕ زیوٗنمُت، مگر نہ اوس موٗل کُنہِ تہٕ نہٕ مُژے۔ سورُے اوس برداش گوٚمُت، یعنی وۄزُم گوٚمُت۔ بازرُک داندُر پوٚژ وۄزمہِ زیادٕ تہٕ نقد اوسُس نہٕ کِہیٖنۍ پونٛسہٕ حٲصِل، تہٕ لہذا کٔرِتھ گوٚو وارٕ وارٕ، وارٕ وارٕ یہِ وانٕے بنٛد۔ تہٕ خۄجہِ سٕنٛز یُس زنانہٕ ٲس، سۄ ٲس سونٛچان، اما یار، یہِ خۄجے کران تہٕ کران کیٛاہ چھِ؟ سۄ متے تٔمِس واریاہ لٹہِ، مگر سُہ اوس ہٮ۪نہٕ آمُت تہٕ کرِ ہا کیٛاہ؟ تہٕ دپان أمۍ ووٚننس، دوٚپنس، ہے، مےٚ وَن تہٕ اکھ کتھ، ژٕ ہے کران چھُکھ تہٕ کران کیٛاہ چھُکھ؟ یورٕ ووٚتھُس یہِ داندُر، یعنی یِہوٚے نسا خۄجہِ صٲب۔ دوٚپنس، ہے، کیٛاہ وَنے، برداش گوٚو زیادَے پہم۔ تہٕ ژٕ دِ مےٚ پونٛسہٕ، بہٕ گراو نہٕ واپس، پتہٕ ہاوَے بہٕ مےٚ کوٗتاہ زیوٗن۔ مگر سۄ ٲس وَنان تٔمِس یورٕ، دَپان ٲسٕس، ینہٕ ژٕ خۄجہِ بنیوکھ، تنہٕ تُج مےٚ زیادَے سختی۔ اَکہِ دۄہ کھوٚت تِمن کتھِ کتھِ پٮ۪ٹھ جکھ تہٕ وٕچھٲنۍ وٕچھٲنی گٔے زبردست لڑٲے۔ زنانہِ دوٚپُس، ہیا ژٕ ہا درٛاکھ احمق تہٕ کھر، اوسُے یہِ کُنہِ کینٛہہ تہِ کھیٛانووُتھ لُکن اتھِ۔ چون اوس سہلٕے، ہے مےٚ ہا چھِ لُکھ خۄجہِ باے ونان تہٕ مےٚ ہا چھِ رٮ۪ژھ وۄتھان۔ خۄجہِ اوس تنگ آمُت۔ تٔمۍ دوٚپُس، مےٚ کِس کر ژٕ کٲم اکھ، ژٕ کر آز شامس مکایہِ ژۄچہِ ژور تیار۔ پگاہ گاش پھۄلنَے نیرٕ بہٕ تہٕ بہٕ بٲگراو یِم پونٛسہٕ ژورن دۄہن منٛز۔ زٕ ژور دۄہ ہٮ۪تھ یِمے بہٕ ژےٚ رۄپیہِ واپس ہٮ۪تھ تہٕ بہٕ کرٕ یِم پونٛسہٕ وصوٗل، پتہٕ وٕچھکھ ژٕ مےٚ چھا زیوٗنمُت کِنہٕ کینٛہہ۔ زنانہِ دوٚپنس یورٕ، دوٚپنس، آ، تی چھُ جان، اسی لیے کر ژٕ یہِ، اگر ژٕ صُبحٲے نیرکھ، یِم پونٛسہٕ بٲگراوکھ، یِم پونٛسہٕ کرکھ واپس حٲصِل، تہٕ پتہٕ نہ گژھِ نہٕ اَسہِ پانہٕ ؤنۍ لڑٲے تہِ کینٛہہ۔ خۄجہِ درٛاو گۄڈٕنِچہِ کۄکر بانگہِ گرِ تہٕ وُگرایہِ کوٚت گژھِ ہا؟ سیوٚدُے دیُتُن پنجاب کُن قدم۔ دپان ییٚلہِ دِگرس بٲگۍ بانہٕ ہلہِ بالچہِ تالہِ پٮ۪ٹھ ووت، پتھ کُن کٔرٕن نظرا۔ ماجہِ کٔشیٖرِ ہُنٛد پٔتِم دیٖدار کوٚرُن تہٕ برٛنٛگس کُن تہِ کوٚرُن دوٗرِ پٮ۪ٹھے نا یِہوٚے اِشاروی اِشاروی کھوٗژۍ کھوٗژۍ نظر۔ تہٕ دپان توٚر اپور یِم شعر پران پران۔ ہارِ ہارِ سوٚمبرومکھ رۄپیہِ ہتو، سوٚمبرِتھ ترٛوو مےٚ داندٕرۍ وان رۄپیہِ ہتو۔ خۄجہِ درٛاو امرتسر تہٕ ناو روٗد پتو۔ ہا میانہِ رۄپیہِ ہتو لو تُلو۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم تہٕ امہِ کہانی سۭتۍ میوٗل اَسہِ یہِ سبق زِ انسان ہرگاہ کُنہِ ساتن دُکاندٲری کران تہِ آسہِ، تٔمِس پزِ نہٕ زٕہٕنۍ تہِ وۄزُم دیُن۔ تۄہہِ وٕچھِو زِ برٛنٛگُک داندُر یُس اوس، سُہ کِتھ پٲٹھۍ تٔمِس کینٛہہ موٗل تہِ کِتھ پٲٹھۍ گٔے تہٕ مُژے تہِ کِتھ پٲٹھۍ گٔے تٔمِس تَمہِ ساتن، ییٚلہِ تٔمۍ وۄزُم لاگُن دیُت۔ لہذا کٔرِتھ گژھِ نہٕ وۄزُم دیُن کِہیٖنۍ۔ تہٕ یہِ ٲس سٲنۍ أزِچ کہانی، یَتھ ناو اوس برٛنٛگُک داندُر۔ اکھ بیٛاکھ دٔلیٖل ہٮ۪تھ سپدٕ بہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ جلد حٲضِر۔ توٚتام بٔرِو یَتھ چینلہِ لول، سبسکرائب کٔرِو، لائک کٔرِو تہٕ شیئر کٔرِو۔ مےٚ دِیِو اجازت، تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔